اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم ٹاٹھو بچو السلام علیکم گبرو بچس تہز میڈم ناو چھم پاکیزہ گیلانی ٹیچر یو پی ایس کرالپورہ کلسٹر کنل زون ماور ڈسٹرک کپوارہ ڈیٹ چھس گبرو 10/9/2020 کلاس چھ سیونتھ سبجیکٹ چھ کشیر کشمیری ٹاپک چھ مشک پیج نمبر چھ 100 ہتھ پیج نمبر اس چھ موج سبقک لاسٹ سوال کرن سوال نمبر 7 کٔڑِو تُہۍ گوٚبرو پیج نمبر 100 ہَتھ پیج نمبر موج افسان پٔرِتھ چھِ ماجہِ ہٕنٛز شفقت محسوٗس تہٕ گژھان تہٕ أچھَن تَل تہِ یِوان تُہۍ لیٚکھِو پنٛنہِ ماجہِ مُتعلِق مۄخصر مضموٗن عنوان تھٲیوُس میٛٲنۍ مٲج میٛٲنۍ سوال چھُ میٛٲنۍ موج عنوانَس تحت لیٚکھِو مۄخصر مضموٗن اَسہِ چھُ وۄنۍ لیٚکھُن مۄخصر مضموٗن میٛٲنۍ موج پنٛنہِ ماجہِ مُتعلِق تھٲیِو سا گوٚبرو خیال وٕچھو میٛٲنۍ موج چھِ دُنیاہَس منٛز أکِس اِنسانَس خۄدایَن بٔڑ نعمت عطا کٔرمٕژ موج چھِ سُہ نعمت یُس أمِس بَچہِ سٕنٛدۍ خٲطٕر سٮ۪ٹھاہ تکلیٖف تُلان چھِ نَوَن رٮ۪تَن یٔڑ منٛز للوِتھ ییٚلہِ جنم دِوان چھَس تہٕ أمۍ پتہٕ رَچھنَس منٛز کٕمَن مُشکِلاتَن ہُنٛد چھُ أمِس پٮ۪وان مُقابل کَرُن میٛٲنۍ موج چھِ مےٚ واریاہ ٹٲٹھ تِکیٛازِ سُہ چھِ میٛٲنۍ رہبر زِندگی گُزارنَس منٛز چھِم رہنُمٲیی کران سُہ سکوٗل گژھنٕچ کٲم ٲستَن یا تورٕ یِتھ پتہٕ گَرِ سکوٗلٕچ کٲم ٲستَن اَصٕل کیٛاہ گوٚو تہٕ خراب کَتھ وَنو بٔڑِس سۭتۍ کِتھ کٔنۍ کَرو کَتھ تہٕ لۄکٹِس سۭتۍ کِتھ کٔنۍ پَکو حقوٗق کٕم چھِ تہٕ فرٲیض کیٛاہ چھِ اگر مےٚ سکوٗل یِنَس منٛز ژیر گژھان چھُ سُہ چھِ بےٚ قرار سَپدان کُس پَنٕنۍ موج تہٕ آسان دروازسٕے کُن وٕچھان بازے چھِ آسان سڑکہِ پٮ۪ٹھ پرٛاران موج میٖم محبت کَرَن واجیٚنۍ میٖم محبت کَرَن واجیٚنۍ واو وفادار جیٖم جنت چھُس خۄدایَن کھۄرَن تَل تھوٚومُت گوٚو موج میٖم واو جیٖم میٖم گوٚو محبت کَرَن واجیٚنۍ واو گوٚو وفادار جیٖم گوٚو جنت چھُس کھۄرَن تَل خۄدایَن تھوٚومُت کَس چھِنا وَنان ماجہِ ہِنٛدٮ۪ن کھۄرَن تَل چھِ جنت تَوَے چھُ ٹٲٹھ نبیَن صلی اللہ علیہ وسلمو فرمومُت زِ جنت چھُ ماجہِ ہٕنٛدٮ۪ن کھۄرَن تَل دَپان تَوَے چھُ ٹٲٹھ نبی صلی اللہ علیہ وسلمو فرمومُت زِ جنت چھُ ماجہِ ہٕنٛدٮ۪ن کھۄرَن تَل گوٚبرو یہِ مضموٗن ہَن لیٚکھزیو صاف صاف پنٛنہِ کاپی پٮ۪ٹھ بیٚیہِ لیٚکھزیو بیٚیہِ کٔرۍزیو سۭتۍ سۭتۍ یاد پَنٕنۍ موج موج کیٛاہ چھِ دُنیاہَس منٛز خۄدایَن اَکھ اِنسان سٕنٛدِ خٲطرٕ بٔڑ نعمت عطا کٔرمٕژ موج چھےٚ سُہ نعمت یُس أمِس بَچہِ سٕنٛدِ خٲطرٕ سٮ۪ٹھاہ تکلیٖف تُلان چھِ یہِ مٲج کۭژاہ چھِ أمِس بَچہِ سٕنٛدِ خٲطرٕ تکلیٖف تُلان کٕمَن مُشکِلاتَن ہُنٛد چھُ تٔمِس پٮ۪وان مُقابلہٕ کَرُن مٲج چھِ واریاہ ٹٲٹھ تہِ آسان تِکیٛازِ سُہ چھِ میٛٲنۍ رہبر مٲج چھِ آسان رہبر یُس سُہ شُرِس ہیٚچھنایہِ گۄڈنیُک سکوٗل تَوَے چھِ وَنان گۄڈنیُک سکوٗل چھُ شُرِس مٲج یہِ مٲج چھِ ہیٚچھناوان تمہِ پَتہٕ چھُ تٔمِس سکوٗل پٮ۪وان گژھُن گۄڈنیُک سکوٗل چھُ شُرِس مٲج یہِ گژھِ تھاوُن یاد تِکیٛازِ
مٲجی چھِ ہیٚچھناوان اَصٕل کیٛاہ گوٚو تہٕ خراب کیٛاہ گوٚو. مٲجی چھِ شُرِس رہنُمٲیی کَران, دَپان سکوٗل گژھنٕچ کٲم ٲسۍتَن یا تورٕ یِتھ پَتہٕ گَرِ سکوٗلٕچ کٲم ٲسۍتَن, سُہ چھُ أمۍ سُنٛد خیال تھاوان. سکوٗل درسگاہ چھُس گژھُن, سکوٗل چھُس گژھُن, قۄران چھُس پَرُن, سُہ چھُ اَمیُک خیال أمِس شُرۍ سُنٛد خیال کَران. بٔڑِس سۭتۍ کِتھ کٔنۍ یِکھ پیش, لۄکٹِس سۭتۍ کِتھ کٔنۍ پَکَکھ, ہُہ اَصٕل کیٛاہ چھِ تہٕ خراب کیٛاہ چھُ. اگر سکوٗل یِنَس منٛز ژیر چھُس لَگان, تیٖتِس کالَس چھُ آسان پرٛاران یہِ میون شُر کیٛازِ آو نہٕ وٕنۍ. تَوَے چھُ وَنُن مٲج چھِ ترٛےٚ لفظ, میٖم واو جیٖم, گوٚو میٖم محبت کَرَن واجیٚنۍ, واو وفادار, جیٖم جنت چھُس خۄدایَن کھۄرَن تَل تھوٚومُت. کَس ماجہِ ہِنٛدٮ۪ن کھۄرَن تَل چھِ جنت. تَوَے چھُ ٹٲٹھۍ نبی صلی اللہ علیہ وسلمو فرمومُت زِ جنت چھُ ماجہِ ہِنٛدٮ۪ن کھۄرَن تَل. گوٚبرو یہِ مضموٗن کٔرۍزیو یاد تہٕ بیٚیہِ لیکھزیو صاف صاف پنٛنہِ کاپی پٮ۪ٹھ. اَسہِ مۄکلو مٲج سبق تہِ پٔرِتھ تہٕ سوال تہِ کٔرِتھ. بِہِو خۄدایَس حوالہٕ.